नमस्कार, कश्मीरी पंडित कल्चर में मैं उज्ज्वल हांडू आपका स्वागत करती हूँ। एक बार फिर आज मैं आपके लिए लेकर आई हूँ कुछ कश्मीरी पहेलियाँ, यानी कि کٲشِر پرٛژھہٕ۔ कश्मीरी रिडल्स पर यह मेरा तीसरा वीडियो है। अगर आपने मेरे पहले दो वीडियोज़ नहीं देखे हैं तो प्लीज़ उन्हें भी ज़रूर देखिए और कश्मीरी पहेलियों का आनंद उठाएं। तो चलिए शुरू करते हैं। رنٛگ برنٛگی جاناوار نَشہِ تہِ کٔرِتھ پَن، تَتھ چھُ لَمان بٲیِس گَر، تَمیُک معنی وَن۔ ؤنۍتو کیٛاہ؟ پتنٛگ۔ اورٕ آیہِ ۂٹ، تاپھ ڈِشہِ پھٔٹ۔ ؤنۍتو کیٛاہ؟ شِشَر گٲنٛٹھ۔ بالَس پٮ۪ٹھ نارٕ ٹوک۔ ؤنۍتو کیٛاہ؟ سِرِ۔ مُلُک چھِس تہٕ خلق نہٕ، کۄلہٕ چھَس تہٕ آب نہٕ، بال چھِس تہٕ کَنہِ نہٕ۔ ؤنۍتو کیٛاہ؟ نقشہٕ۔ اَنٛدِ اَنٛدِ کانہِ، منٛزَس حمام۔ ؤنۍتو کیٛاہ؟ کانٛگٕر۔ ژوٗمٹاہ کَرُس نژنا کَرِ، وۄدنی مگر دَرِ نہٕ زانٛہہ۔ ؤنۍتو کیٛاہ؟ مرژٕ پیٖنٛپیٖں۔ دۄسہِ پٮ۪ٹھ کومہٕ یٲج، نہ پِلٮ۪س چٲنۍ مٲج، نہ پِلٮ۪س میٛٲنۍ مٲج۔ ؤنۍتو کیٛاہ؟ ژٔنٛدرَم۔ أنٛدرٕ کُٹھِ گٔنٛدرٕ کاہ، تِمَے بِہِتھ تاہ بہٕ تاہ۔ ؤنۍتو کیٛاہ؟ دٲن۔ اکھا مکھا دۄہس راتس وۄدنی آسان۔ ؤنۍتو کیٛاہ؟ کُل۔ نَسہِ تہِ لدان جپھ، کنن کران تھپھ۔ ؤنۍتو کیٛاہ؟ عٲنکھ۔ اکھ پنہٕ وتھرا، اکہِ اندٕ سیاہ، اکہِ اندٕ سفید۔ ؤنۍتو کیٛاہ؟ دۄہ تہٕ راتھ۔ برونٛٹھٕ درٛاے آشہِ مال لَشہِ کون ہٮ۪تھ، پتہٕ پتہٕ جُم شاہ ڈُم ڈُم ہٮ۪تھ۔ ؤنۍتو کیٛاہ؟ وُزمل تہٕ گگراے۔ دۄہس راتس پکان، نہ رُکان، نہ تھکان۔ ؤنۍتو کیٛاہ؟ کۄل۔ شال ژاو گۄپھِ منٛز، لوٚٹ روٗدُس نٮ۪بر۔ ؤنۍتو کیٛاہ؟ کرٛوٚژھ۔ آسمٲنۍ پکان ہوٚس، رَزِ گُدامہِ روٚس۔ ؤنۍتو کیٛاہ؟ اوٚبُر۔ तो ये था मेरा आज का वीडियो। आशा करती हूँ आपको पसंद आया होगा। आप इसे लाइक और शेयर करें और मेरे सभी वीडियोज़ को सबसे पहले देखने के लिए मेरे चैनल को सब्सक्राइब करें और बेल आइकन दबाना ना भूलें। एक नए वीडियो के साथ जल्द ही आपसे दोबारा मिलती हूँ। तब तक के लिए नमस्कार।